ہتہٕ مہرٕ، بہٕ چھُس وَنان، یہِ کٔرِم آو نہٕ مےٚ راتہٕ پٮ۪ٹھ مےٚ نِش کُنہِ نظرِ۔ خبر وۄنۍ گژھِ گرِ خٲر آسُن۔ ہتہٕ مےٚ چھے سخی وٲنجہِ تِلہٕ واس ہیوٗ۔ ہے، مےٚ کُن دِیے نظرا۔ ہے، أچھن چھُم یِہوٚے شیٚہجار ہیوٗ پھیران، ییٚلہِ مےٚ کُن چھِ نظر دِوان۔ ہے، وۄنۍ گژھِ گرِ آسُن خٲر۔ ہے، دَے میون بوٗزِن۔ ہے، ہتہٕ بی، کتہِ بوزِ میون دَیہِ؟ یِم گژھن ٹھیٖک وۄنۍ آسٕنۍ۔ یِم آیہِ نہٕ مٲلۍ پٔتھٕر۔ آداب مکھن لال۔ ہے مہرٕ، ٹھیٖک چھا؟ ٹھیٖک چھُکھ ژٕ؟ ہے ہتہٕ بی۔ اَصٕل پٲٹھۍ۔ ہتہٕ بی میون یار، مےٚ سا اوس چون سَکھ پھیران۔ ژٕ چھا ما گوٚبرا ٹھیٖک؟ بس ٹھیٖک، اَصٕل پٲٹھۍ۔ اَسہِ چھُنہٕ یِوان قرارٕے مٲلۍ پٔتھرَن ییٖتِس کالَس نہٕ أسۍ مکھن لال وٕچھو۔ ہے ہتہٕ بی، بہٕ ہسا اوسُس گوٚمُت سُہ پاگل۔ ہے بہٕ اوسُس دَپان یہِ میون یور کیٛازِ اَنہٕ یہِ میون بوے؟ مگر وۄنۍ سا پھیورُم أچھن یِہوٚے گاش ہیوٗ، واپس ژاو اَسہِ تہِ چھَنہٕ ٹوٹلی چھِنہٕ اَسہِ یِوان ژےٚ وَرٲے، ییٖتِس کالَس نہٕ أسۍ ژٕ وٕچھوکھ، اَسہِ چھُنہٕ یِوان سکوٗنٕے۔ تہٕ ٲسِو کَتہِ، ٲسِو کَتہِ تُہۍ یِمَن دۄہَن؟ أسۍ ٲسۍ ہُتہِ خاص پٮ۪ٹھ ٲسۍ۔ اچھا، تُہۍ ٲسِو آوُر زٔمیٖنَس سۭتۍ۔ ہے، أتی ؤنۍ زِ مےٚ تہِ، بہٕ تہِ پوشاوٕ۔ ہاے، ہاے، ہاے۔ ژٕ چھُکھ بُزرگ، وۄنۍ کیٛاہ پرٛژھ ہاے ژےٚ؟ اَدٕ کینٛہہ پَرواے چھُنہٕ، پَتہٕ ؤلِو أسۍ کَرو دربار یوکُن سایڈَس پَہمَتھ۔ مکھن لال، ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ چھُکھ پریشان؟ ہتہٕ بی مہرٕ، ہے، کیٛاہ وَنَے؟ رَژھ کھنٛڈ چھُم یہِ دٮ۪ماغَس منٛز پریشٲنی ہِش گوٗنٛجان۔ کیٛازِ سَنان؟ انکل، تُہۍ حظ چھِو واریاہ سیڈ باسان۔ تۄہہِ کیٛاہ دٔلیٖل؟ خٲرٕے چھِ حظ؟ ہاے، تُہۍ کٔرِو حظ میون شیر اَسہِ۔ دَے میون ژےٚ لاسُن۔ ہے، کیٛاہ وَنَے؟ اَدٕ کیٛاہ، چون یہِ بوے مکھن لال چھُ واریاہ پریشان۔ ژٕ وَن مےٚ، کیٛازِ چھُکھ ژٕ پریشان؟ ہے، چانہِ خٲطرٕ کَرٕ بہٕ پَنُن پان کَرٕ بہٕ قۄربان، ژٕ وَن مےٚ۔ ژٕ وَن حظ اَسہِ، اَسہِ لایق کیٛاہ حُکُم چھُ؟ کَرے ہُتہِ۔ مےٚ لایق کیٛاہ حُکُم چھُ؟ ژٕ وَنٕے یوت، ژٕ کورِ کَریم ہُتہِ رِشتہٕ۔ اچھا۔ آ، وِنودنِس گَرَس منٛز۔ اَدٕ پَتہٕ گٔے تَتھ چھِ تھوڑا مُژُک ہِش گٔمٕژ تِمَن تَتہِ پانہٕ ؤنۍ بٲژَن دۄن۔ نہ، مکھن لال، ژٕ وَن کھُلتھٕے، ژےٚ کیٛاہ چھِ مےٚ نِش ژوٗرِ تھاوُن بٲیِس نِش؟ کَتھ چھِ یی، دراصل تِمَن چھِ پانہٕ ؤنۍ گٔمٕژ مُژُکری ہِش۔ اچھا۔ وۄنۍ چھُم راتہٕ پٮ۪ٹھ دٮ۪ماغَس منٛز یِہوٚے ٹٮ۪نشَن رَژھِ ہنا اَکھ۔ اچھا۔ تَوَے اوسُس بہٕ وَنان، ژٕ مےٚ سَمکھا کُنہِ وِزِ طریٖقہٕ۔ اَدٕ ژےٚ نِش باوٕ ہا بہٕ یِمہٕ دٲرۍ۔ اَدٕ توتہِ چھِ اَسہِ پانہٕ ؤنۍ تھوٚومُت دَیَن پانہٕ ؤنۍ ساپُد۔ اَدٕ أسۍ چھِ وٕنیُک تانٮ۪تھ یِکوَٹہٕ۔ اَدٕ اَسہِ گژھِ دَیہِ ہمیشہِ کے لیے یِکوَٹ واتناوُن، پوشناوُن۔ اِنشاء اللہ رحمان، بِلکُل۔ وۄنۍ مےٚ سۭتۍ تور تام یہِ حق۔ أسۍ نِباوو یہِ مسلہٕ۔ ہے، بہٕ سا چھُس، أسۍ ہا بٲے بارٕنۍ چھِ پانہٕ ؤنۍ، ژٕ کیٛاہ چھُکھ وَنان مےٚ سۭتۍ یہِ حق؟ چلو، دوٚپمَے کٔرِم کَتھ۔ اَدٕ صُبحَس یِکھ تیٚلہِ مےٚ سۭتۍ۔ آ، ٹھیٖک چھُ۔ بوے مکھن لال چھِ پریشان۔ أمِس حظ گٔژھۍزیو سۭتۍ۔ کیٛاہ نہ، پگاہ گژھٕ بہٕ ضروٗر، ضروٗر گژھٕ بہٕ۔ اہن حظ، آ، وۄنۍ کیٛاہ فرق پیٚیہِ ژےٚ أمِس سۭتۍ ہاے گژھنَس؟ میون دَے تۄہہِ وارٕ تھاوُن، میٛانہِ گوٚبرا، ژےٚ تہِ تھٲینَے وارٕ۔ مےٚ باسان، تُہۍ یِیِو دوٚنوَے مٲلۍ پٔتھر مےٚ سۭتۍ، وۄنۍ کَتھ چھِ مےٚ بیٚیہِ کٲنٛسہِ وَنُن؟ نہ، ٹھیٖک چھُ، بہٕ ووتُس۔ چلو، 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 میون دَے تھٲینو وارٕ۔ چلو، نیر واپس۔ مہر أتی أتی مےٚ کُن بیٚیہِ نظر دِوان۔ ہے، چانہِ وَرٲے چھُنہٕ مےٚ یِوان I. چلو، چلو، ٹھیٖک، تیٚلہِ گژھو أسۍ۔ نیر، گژھ رۄبَس حوالہٕ، نیر، وَلہٕ أسۍ نیرو۔ ڈیڈی جان۔ آ، وَن گوٚبُر۔ مےٚ اوس باسان، أسۍ مۄکلاوو ہیٚرِ، پَتہٕ ٲسۍ نہٕ أسۍ وَنان۔ أسۍ مۄکلاوو گۄڈٕ سُے مےٚ باسان۔ ژٕ کَرَکھ کٲم میون گوٚبُر، ژٕ پَتٕچ تھاو ژٕ أتی، فِلحال کر ژٕ کٲم، مَکھن لالَس اَسہِ آسہٕ نا یِم گاڈٕ رَنِمَژٕ۔ اَدٕ کیٛاہ، گاڈٕ چھِ اَسہِ رَنِمَژٕ۔ آ، ژٕ کر گۄڈٕ سِنۍ رَژھا اَکھ نِہَکھ ژٕ کَس۔ اچھا، مَکھن لالَس، آ۔ بہٕ چھُس ژےٚ یی وَنُن، کیٛازِ یِمَن چھِ سَخ پَسنٛد آسان یِم گاڈٕ۔ آ، تٔمِس نَدٕرۍ چھِ اَتھ ترٛٲوِتھ۔ بِلکُل، تٔمِس نِکھ گاڈٕ پھٔلۍ اَنان، چھِنہٕ سا ٹھیٖک؟ گوٚبرا۔ آ، وَن حظ۔ ژےٚ چھیا گوٚبرا میٛانہِ پَتہ؟ سُہ چھُ اَسہِ پَنُن بوے۔ تٔمِس وَرٲے چھِنہٕ اَسہِ یِوان کانٛہہ چیٖز، چھِنہٕ اَسہِ تٔمِس وَرٲے وَسان۔ سُہ ٲس مےٚ پَے، تیٚلہِ کَتہِ حظ وَنہٕ ہا بہٕ؟ اَدٕ کیٛاہ، ژٕ کَرَکھ گوٚبُر میون کٲم، تٔمِس نِکھ سِنۍ رَژھ ہنا، کیٛازِ تٔمۍ سٕنٛدِ وَرٲے چھِنہٕ مےٚ یِوان، ٹوٹلی چھِنہٕ مےٚ یِوان وَندَے۔ مَزَے چھُنہٕ مےٚ ییٖتِس کالَس نہٕ بیٚیہِ مَکھن لال پَنُن وٕچھن أچھو۔ وۄنۍ کیٛاہ یی مےٚ تٔمِس وَرٲے کھٮ۪نہٕ کینٛہہ؟ وَلہٕ حظ، ٹھیٖک حظ چھُ، بہٕ دِمَے تَتھ سِنۍ رَژھا پانہٕ تہٕ بہٕ دِمَے بَتہٕ، تہِ کھٮ۪مو بَتہٕ۔ آ، وۄتھ میون گوٚبُر، وۄتھ۔ آ، ٹھیٖک چھُ۔ نیر گوٚبُر، دِ أمِس مۄمَس وَن، دَپُس سِنۍ رَژھ ہنا اَکھ دِ، نیر گوٚبُر میون، نیر۔ أتی اَصٕل پٲٹھۍ نیٖزٮ۪س، ہا؟ نیر گوٚبُر۔ زٔمیٖن ترٛکَس وَیَم یِم ٲلوٕ سیر 10-15۔ مےٚ دوٚپ، أمِس کٔرِم کاکَس دِمہٕ یہِ ٲلوٕ سیر کھنٛڈ۔ وَلہٕ بہٕ تھاوَس تُلِتھ۔ أتی روزِ مےٚ یِہوٚے وٲنجہِ پٮ۪ٹھ یِہوٚے لوٚت شہجار ہیوٗ، اگر بہٕ تُلِتھ دِمَس۔ ترٛاے بھگوان، ترٛاے بھگوان۔ آداب حظ، انکل۔ ہے، میون گوٚبُر چھا ٹھیٖک؟ یہِ کیٛاہ حظ چھُو کران؟ ہے، گوٚبُر میون، أمِس چٲنِس مٲلِس خٲطرٕ تھایَم۔ مےٚ دوٚپ، ٲلوٕ سیر کھنٛڈ دِمَس۔ وَلہٕ حظ، بہٕ حظ پوشہٕ۔ وَلہٕ، کینٛہہ چھُنہٕ پَرواے۔ بہٕ حظ پوشہٕ۔ نہ، میون دَیلاس وٕنے۔ وَلہٕ حظ، بہٕ حظ پوشہٕ۔ بہٕ چھُس حظ نیٚچوِس برابر، بہٕ حظ پوشہٕ۔ اَدٕ ووٚنمَے رَتھ پَنُن۔ وَلہٕ، اَدٕ کیٛاہ پوش۔ رَٹ حظ، گۄڈٕنٮ۪تھ رَٹ حظ ژٕ یہِ۔ یہِ کیٛاہ چھِ؟ یِم حظ آسہٕ ییٚمۍ اَبا جی یَن أنمٕژ راتھ گاڈٕ، اَتھ تہِ ترٛٲیمَن اَسہِ پَتہٕ نظرِ سۭتۍ۔ وۄنۍ دوٚپُن أمِس مَکھن لالَس نہِ رَژھ کھنٛڈ۔ اَدٕ وۄنۍ کوٚت کَریو تۄہہِ یہِ تکلیٖف رَژھ کھنٛڈ؟ نہ، یہِ کوتاہ حظ چھُ تیوٗت؟ توتہِ دَپان، اگر اَکھ پیوٗنٛت آسہِ تیل تھوٚمُت سَتو بٲے بارنیو، پَتہٕ لَگہِ نہٕ حظ اَسہِ ترٛٮ۪ن کھیوٚن۔ میون دَیلاس وٲنی، میون دَیلاس وٲنی۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے، وَلہٕ أمِس میٲنِس بٲیِس چھُ میون دَرد۔ دراصل تَوَے چھِ أمِس یہِ ژھٮ۪ٹھ سان کَرناوان یہِ دَردٕے۔ وَلہٕ سا کینٛہہ چھُنہٕ پَرواے۔ اہن حظ، آ، اَتہِ حظ چھُ یُتُے ییٚتَس نیُن۔ یہِ ٲلوٕ سیر نِکھ أتی اوٗرۍ میٲنِس بٲیِس۔ ٹھیٖک چھا؟ وَلہٕ حظ، وۄنۍ کیٛاہ حظ فرق ٲس؟ ضوٚرَتھ نہ حظ اوس نہٕ۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے، وَلہٕ بہٕ تولَس پانَے یہِ۔ أمِس چھِ یہِ سَخ ٲلوٕ پَسنٛد۔ مےٚ دوٚپ نہ۔ مےٚ حظ چھِ پَے، اَسہِ آیہِ راتھٕے۔ میون کٔرِم کاک، میون بوے گژھِ کھیوٚن۔ مَکھن لال کھیٚیہِ تہٕ کٔرِم کاک روزِ فاقے۔ حضبی جگ دیوی۔ دوٚپمَے یہِ حظ ترٛٲے مےٚ مَرژٕوانٛگَن کَم پَہمَتھ۔ اَدٕ ووٚنمَے یہِ حظ ژھٕنہِ اَکھ رَژھا أڑَن تھاو بہٕ، ٹھیٖک چھے؟ مےٚ ما ییٖتِس کالَس نہٕ بہٕ پنٛنہِ بیٚنہِ دِمہٕ أڑ ہَنَتھ۔ ییٚلہِ ژےٚ پانَس کَمٕے اوس۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ جگ دیوی۔ ہے، یِم ہا چھِ سِنِس گژھان واریاہ اَصٕل، یِم مَرژٕوانٛگَن۔ اَدٕ دٔیمہِ پھٔلۍ وارٕ۔ بہٕ چھَس دَپان، ژےٚ کوٗتاہ چھے فِکِر سٲنۍ؟ ہے، بیٚیہِ کیٛاہ وَنَے ژےٚ بہٕ؟ مےٚ نَے چھِنہٕ تیٖتِس کالَس قرار یِوان۔ اَدٕ ژٕ وَن تہٕ مےٚ، مَکھن لال وٕچھُم نہٕ راتہٕ پٮ۪ٹھٕ کینٛہہ، لٔجِسَے ؤنِتھ۔ سُہ کَتہِ؟ مَکھن لال اوس گوٚمُت اوٗرۍ۔ او، تٔمِس ٲسۍ زِ وَنان، أمِس بیٚنہِ نِش پنٛنہِ دِ نظر کَم سے کَم۔ ٲدۍ اوس سُہ وَنان، بہٕ اوسُس تٔمِس نِش گژھُن، مگر وۄنۍ چھُنہٕ پَتہ کیٛاہ گوٚو، کوٚت زیرہ گوٚو خاص پٮ۪ٹھ۔ مےٚ باسان، یِم گٔے اَصٕل، گوٚو یِمَن بُس۔ چھِنہ ٹھیٖک، یِم حظ چھِ واریاہ اَصٕل، یِمَن چھِ سیُن گژھان اَصٕل۔ حضبی، مےٚ باسان تھٲم گٔے اَصٕل۔ ٹھیٖک چھِ۔ وَلہٕ دِس، وَلہٕ دِس 10، 5، 6 بیٚیہِ۔ وَلہٕ بہٕ تھاوٕ یوکُن یِم سیوٚد۔